السلام علیکم امید تُہۍ سٲری ٲسِو ٹھیٖک أسۍ ٲسۍ ٹھیٖک الحمدُاللہ رۄب تھٲیِن تۄہہِ تہِ صحت سلامت اَسہِ تہِ آمیٖن سُم آمیٖن آز بَناوو أسۍ یَکھٕنۍ ماز یَکھٕنۍ تہٕ أکِس پرٛیشرَس منٛز دیُت مےٚ یہِ ماز ترٛٲومَس رۄہَن پھٔلۍ پانٛژھ شےٚ نیُک نیُک کٔرِتھ مَرژٕ پھٔلۍ زٕ ژور تیج پَتہٕ زٕ بیٚیہِ ہوٚکھ مَژرانٛگُن اَکھ تُہۍ ہیٚکِو زیادٕ تہِ ترٛٲوِتھ بٕڈٲل زٕ سبٕز عٲل تہٕ بیٚیہِ رۄنٛگ ترٛےٚ ژور بٲدیان چَمچہٕ اَکھ تہٕ بیٚیہِ لیٚدرِ کَمٕے پیوٗنٛت آسہِ زیادٕ نہٕ کیٚنٛہہ ترٛیٚیِم حِصہٕ چَمچُک تہٕ بیٚیہِ ترٛاو اَتھ آب پَتہٕ اوٗرۍ تہٕ دِمہوس اَتھ مازَس گۄڈٕ پاکھ آب لاگہوس کَمٕے کیٛازِ اَتھ چھُ پٮ۪وان پَتہٕ یَکھ ہُہ تہِ آسان دۄد تہِ یہِ چھُ پَتہٕ زیادٕ گژھان بیٚیہِ ترٛٲومَس نوٗن بیٚیہِ ترٛٲومَس دالچیٖن ٹُکڑٕ اَکھ تہٕ دِمہٕ بہٕ اَتھ ڈَکھنہٕ دِمہٕ ہَس سیٖٹی پانٛژھ شےٚ یوٚتام اَتھ مازَس لَگہِ یُتھ ماز آسہِ سُہ چھُ پانَے باسان کہِ اَتھ کۭژاہ سیٖٹی لَگن یَپٲرۍ نِمہٕ بہٕ توٚتام ٹٮ۪کٕر اَکھ اَتھ منٛز ترٛاو بہٕ یِم دۄدَس زٕ کِلوٗ چھِ زامُت دۄد یِم پھیانہٕ بہٕ اَتھ منٛز اَصٕل پٲٹھۍ تہٕ بیٚیہِ ترٛاو بہٕ اَتھ تِلہٕ کرٛوٚنٛڈ اَکھ یہِ چھُ مےٚ اوٚنمُت کاولہِ منٛز تہٕ یہِ ترٛاو بہٕ اَتھ اوٗرۍ یہِ چھُ آسان اومُے تیٖل تہٕ بیٚیہِ ترٛاوَس نُن چَمچہٕ اوٚڑ بیٚیہِ ترٛاوَس پھٔل یۄس پھٔل أسۍ چایہِ چھِ ترٛاوان کٲشِر تہٕ سۄ ترٛاوَس کَمٕے پیوٗنٛتاہ چَمچُک ترٛیٚیِم حِصہٕ ترٛاوَس سُہ تہِ زیادٕ نہٕ کیٚنٛہہ کیٛازِ اَمہِ سۭتۍ چھُنہٕ پَتہٕ پھَٹان کیٚنٛہہ نَتہٕ چھُ عام دۄد پھَٹان تہٕ اَمہِ سۭتۍ چھِنہٕ چانسِز آسان پھَٹنٕے کَم واریاہ کَم تہٕ دِمَس اَصٕل پٲٹھۍ رَلاوو پَتہٕ یَتھ ٹٮ۪کرِ منٛز یہِ گژھِ اَصٕل پٲٹھۍ رَلُن یُتھُے بہٕ یہِ مۄکلاوٕ رَلٲیِتھ تہٕ تھاوٕ بہٕ یَتھ ہۄکلِس پٮ۪ٹھ مطلب ژِنۍ دانَس پٮ۪ٹھ توٚتام دِمَس کھَلَن کھَلَن یوٚتام اَتھ گرٛٮ۪کھ یِیہِ کیٛازِ اگر اَتھ کھَلَن کھَلَن دِمو نہٕ کیٚنٛہہ یہِ چھُ پھَٹان تیٚلہِ اَتھ چھِ برابر توٚتام دِنۍ کھَلَن کھَلَن یوٚتام اَتھ گرٛٮ۪کھ یی پوٗرٕ گرٛٮ۪کھ کھیٚنۍ اَتھ لٔج وۄنۍ گرٛٮ۪کھ کھیٚنۍ ماشاء اللہ تُہۍ وٕچھِو یہِ پھوٚٹ نہٕ کیٚنٛہہ تہٕ وۄنۍ دِمہٕ اَتھ پٔہرَس کھنٛڈَس بیٚیہِ کھَلَن ہِش تہٕ ترٛاوٕ بہٕ اَتھ پَتہٕ بیٚیہِ کیٚنٛہہ چیٖز دۄدَس منٛزٕے گرٛٮ۪کھ یِتھ تہِ دِمَس پٔہرَس کھنٛڈَس کھَلَن کھَلَن پھَٹُن گژھِ نہٕ کیٚنٛہہ وۄنۍ ترٛاو بہٕ اَتھ یہِ چھُ کھوٗپرٕ بیٚیہِ بٕڈٲل اَکھ بیٚیہِ دالچیٖن ٹُکڑٕ بیٚیہِ سبٕز عٲل ترٛےٚ یِم تہِ ترٛاوَس اوٗرۍ یِہُنٛد یِمَن دِمو اَصٕل پٲٹھۍ رَلاوہوکھ تہٕ وۄنۍ تھاو بہٕ یہِ ڈَکھنہٕ دِتھ تھاوَس اَتھ چھِ ژٕنہِ کَمٕے تہٕ یَتھ یی نہٕ زیادٕ ہُہ نیٖرِتھ ژَلہِ نہٕ کیٚنٛہہ تہٕ توٚتام وٕچھ مےٚ ماز تہِ اوس سیٚنیومُت تہٕ وۄنۍ ترٛاو بہٕ یَتھ اوٗرۍ اَکہِ اَکہِ پھَلہِ مطلب کھالایہِ منٛز سورُے تہٕ ترٛاوَس اِنشاء اللہ یہِ تۄہہِ میون ویٖڈیو پَسنٛد اٮ۪نٛڈَس تام وٕچھزیو لایِک کٔرۍزیو شِیَر کٔرۍزیو بیٚیہِ کٔرۍزیو مےٚ ضٔروٗر سَبسکرٛایب وۄنۍ ترٛاو بہٕ اَتھ یہِ رَس تہِ اوٗرۍ سَبسکرٛایب چھِ مےٚ واریاہ کَم یِوان تہٕ سَبسکرٛایب ٲسۍزیو ضٔروٗر کَران یُس نوٚو آسہِ میٛانہِ چَنلہِ پٮ۪ٹھ تہٕ تھاوہو ڈانٛڈ یَتھ گرٛٮ۪کھ تہٕ یُتھُے یَتھ گرٛٮ۪کھ یِیہِ چھُ گَنٛڈٕ پھوٚل اَکھ مےٚ تھوٚمُت گٔشِتھ یہِ اوس مےٚ گۄڈَے تھوٚمُت ہُہ تِلَس منٛز فرٛاے کٔرِتھ کیٛازِ یہِ ہیوٚک نہٕ مےٚ ہٲیِتھ کِہیٖنۍ تیٚلہِ چھُ گۄڈٕ مےٚ ووٚن گۄڈَے تیٚلہِ چھُ ویٖڈیو واریاہ بوٚڑ گژھان یہِ چھُ سارنٕے تَنگ فرٛاے کَرُن تہٕ یہِ ژوٗٹ پَتہٕ مےٚ وۄکھلَس منٛز تہٕ ترٛووُم اَتھ یہِ اوٗرۍ بیٚیہِ ترٛوو مےٚ تیٖل تہِ یُس مےٚ کٲڑِ تھوس تہٕ تَتھ ووت نہٕ ویٖڈیو کیٚنٛہہ سُہ تہِ ترٛوو مےٚ اَتھ اوٗرۍ بیٚیہِ ترٛاوَس پھوٗتنہِ چَمچہٕ اَکھ تہٕ دِمَس وۄنۍ پاکھ یوٚتام یہِ مۄٹہِ ہیوٗ یہِ رَس اگر تۄہہِ زیادٕ آسہِ موٚٹ پَسنٛد یَکھٕنۍ تہٕ تُہۍ مۄٹرٲیِو زیادٕ کانٛہہ چھُ کھٮ۪وان تٔنی تہٕ ماشاء اللہ تُہۍ وٕچھِو یہِ لٔج تیار گژھنہِ وۄنۍ کَرٕ بہٕ أکِس بانَس منٛز ہاوہو تۄہہِ یہِ کِژھ گٔے یہِ چھُ سٔرٕو کَرنہٕ خٲطرٕ تیار کھٮ۪نہٕ خٲطرٕ تہٕ اِنشاء اللہ یہِ تۄہہِ میون ویٖڈیو پَسنٛد اٮ۪نٛڈَس تام وٕچھو تہِ چھِ واریاہ مَزٕدار گژھان کَٹہٕ مازَس چھِ بیٚیہِ زیادٕ رٕژ یَکھٕنۍ گژھان اَتھ چھُ زیادٕ مَزٕ گژھان تہٕ تُہۍ تہِ کٔرۍزیو اَکہِ لَٹہِ یِتھ کٔنۍ ٹرٛاے اِنشاء اللہ یہِ واریاہ مَزٕ بِہِو خۄدایَس حوالہٕ تُہۍ تہِ تہٕ أسۍ تہِ